ہے کٲری، دوٚپمَے سۄ سایمہ چھے نہ ژےٚ پیٚتٕر بیٚنہِ۔ دوٚپمَے لگے نَے سۄے ٲس زبردست پران۔ تٔمِس ہاے میتھ یوٗتاہ اصل تہٕ فیورِٹ سبجکٹ اوس۔ بیٚیہِ ہاے ٲس تٔمِس میتھس منٛز سُہ دٮ۪ماغ۔ کیٛاہ گِنتی ٲس تٔمِس۔ دوٚپمَے سۄ کیٛازِ نَے چھَنہٕ سکوٗل یِوان، خٲرٕے چھا؟ سر، تٔمِس نہ حظ چھُنہٕ موٗڈٕے پرنُک۔ سۄ بیٚہہِ ہا گرِ تہٕ بس وٕچھِ ہا دۄہ راتھ ٹی وی، بیٚیہِ کرِ ہا عٲش۔ سوٗٹن پٮ۪ٹھ حظ بدلایہِ ہا سوٗٹ۔ سۄ حظ دپان، بہٕ پرٕ نہٕ وۄنۍ کِہیٖنۍ، دپان، بہٕ بیٚہم گرے وۄنۍ تہٕ مےٚ کتھ خٲطرٕ چھُ پرُن؟ دپمے، أمِس بٲے سٕنٛز کوٗر چھے ژےٚ زیادَے پہمتھ وٕڑان، بوٗزتھا؟ أمِس ژھٕنے بہٕ کُنہِ ساتہٕ پکھے ژٔٹِتھ تہٕ مۄکلیو ٹینشنٕے، گژھِ گانٛدٕے دفعہ۔ یہِ آیہِ مےٚ آز صُبحٲے پگہٲے مےٚ بٕتھِ۔ دپان چھِم، دپان بہٕ گژھے سکوٗل، بہٕ گژھے پرنہِ۔ نہ پھاسہِ گژھِ پرنہِ، یہِ سمجھاوُن تھوڑا بہت۔ ژَے توتہِ رحمٕے چھی حظ کران، مگر بہٕ کرس نہٕ سُہ تہِ کِہیٖنۍ، بوٗزتھا؟ بہٕ دِمس تھاپڑ دٲرِتھ، بہٕ انس دٮ۪ماغ ہوشس منٛز۔ کیٛاہ گژھِ پرنہِ؟ میانہِ کورِ سۭتۍ کرِ مان مان۔ ناے، بہٕ کیٛاہ ہٮ۪کَے ؤنِتھ؟ گۄڈَے ٲس سۄ وٕنہِ لۄکٕٹ، تٔمِس ہاے اوس وٕنہِ دیُن تھوڑا بہت پرنہٕ۔ مگر خٲر، یہِ ژےٚ وۄنۍ بہتر باسیوٕے۔ مگر تَمہِ پتہٕ تہِ کَرِسی تھوڑا بہت جان پہمتھٕے پٲٹھۍ کَتھ۔ دوٚپمَے، وَلَے وٕنہِ تہِ حظ چھِ لۄکٹٕے۔ مگر وَلَے وۄنۍ یوٚتَس تام سُہ مول چھُ زِندٕ، توٚتھَس تام چھِ ٲخٕر برداش اَسہِ یہِ کَرٕنۍ۔ تَمہِ پتہٕ چھِ سٲلِم پَیی اَسہِ۔ مہ بَر غم، مہ بَر ٹینشن۔ دوٚپمَے، وۄنۍ اوس سٲلِم کینٛہہ ٹھیٖک، مگر مےٚ کَتھ چھِ اَنان مُصیٖبت تُلِتھ دۄہَے دۄہَے؟ گَرا گژھٮ۪س ہُہ تہٕ گَرا گژھٮ۪س یہِ۔ مےٚ چھُنہٕ فِکرے تَران، مےٚ کھسٮ۪کھ کُنہِ دۄہ کَلہٕ پیٚٹھۍ، بہٕ دِمَکھ دۄنوٕنی أمِس مٲلِس تہِ تہٕ أہٕنٛزِ کورِ تہِ دِمَکھ بہٕ زہر پوٗرۍ، ترٛاوَکھ گگر دوا اَتھ کھٮ۪نَس منٛز تہٕ ہٹہِ گانٛدٕے۔ آ نا، یِژھ غلطی کٔرۍزٮ۪ن بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، یوٚتَس تام نہٕ میون یہِ بوے سٲلِم جاداد میٲنِس ناوَس کَرِ تہٕ یوٚتَس تام نہٕ بہٕ جاداد پنٛنِس ناوَس کَرناوَن، توٚتھَس تام نَے کٔرۍزٮ۪ن یِژھ غلطی بِلکُل تہِ کِہیٖنۍ۔ یُتھُے سُہ جاداد میٲنِس ناوَس کَرِ، بَس، پَتہٕ ہاے چھی نہٕ ژےٚ کِہیٖنۍ تہِ کَرنٕچ ضروٗرت۔ پَتہٕ ہاے دِمہٕ بہٕ أمِس پنٛنِس بٲوِس پانَے زہر۔ بوٗزتھا؟ کٲم تہِ مۄکلٲو مےٚ سٲلِم۔ بہٕ تھٔچِس واریاہ زیادٕ۔ مےٚ چھُ باسان بہٕ بیٚہمہٕ وۄنۍ پتھر۔ بہٕ کَڑٕ تھوڑا بہت تھکھ۔ پتہٕ اژٕ بہٕ اوٚبَس نِش تہٕ بہٕ دِمَے تٔمِس تٔتھی پتہٕ کھۄرن مۄٹھ۔ تٔمِس تہِ چھُنہٕ قرار آسان بِلکُل تہِ کِہیٖنۍ۔ مےٚ باسان بہٕ بیٚہمَے تانٮ۪تھ 2-4 مِنٹ پتھر۔ بہٕ تہِ کَرے آرام۔ آ، یہِ رانٛٹَس ہے چھِ گٔمٕژ خبر کوٚت یِتھٕے کالَس۔ مےٚ چھُنہٕ فِکرے تَران کٲم مۄکلِتھٕے کوٚت چھِ غٲب گژھان۔ ییٚتھَس روزِ ہا نا مےٚ نِش، توتہِ دی ہا مےٚ یَتھ زنٛگَن مۄٹھ، مےٚ چھِ دَگ کَران یِمَن زنٛگَن بِہہِ بِہہِ۔ وَلہٕ مےٚ باسان سۄ ما آسہِ ژامٕژ تَتھ ڈوکَس منٛز آرام کَرنہِ۔ آز ترٛاوَن نہٕ کینٛہہ، آز دِمَس سزا۔ أمِس چھا باسان زہرے کِنۍ مےٚ سۭتۍ پنٛگہٕ نیُن چھُ زہرے کِنۍ سہل کَتھ؟ أمِس چھَنہٕ پَے زِ یہِ کٔمِس انڈر چھِ وٕنکٮ۪س لٔجمٕژ۔ آ، آز تھاوَس سُہ حشر کٔرِتھ زِ أمِس روزِ ہمیشہِ یاد۔ أمِس گوٚژھ یاد روزُن زِ بہٕ کٔمِس انڈر چھَس کٲم کران تہٕ مےٚ کیٛاہ کیٛاہ پَزِ کرُن۔ تیٚلے روزِ یہِ ہر ہمیشہِ ہوشَس منٛز۔